ناو، دوٚپُس، ناو کیٛاہ چھُ؟ دوٚپُن، عبدالقادر جیلانی علیہ رحمہ چھُ ناو۔ دوٚپُس، ژےٚ نِش چھا کینٛہہ مال؟ دوٚپُن، آ، مےٚ نِش چھُ 40 دینار۔ یُتھُے یِمو ہاے مالا، دوٚپُس، بغلس منٛز چھُ۔ دوٚپُس، اے گوٚبرا، اگر ژٕ وَنہِ ہاکھ کہِ مےٚ نِش چھُنہٕ مال کِہیٖنۍ، چون مال بچہِ ہا۔ دوٚپنَس، میون مال بچہِ ہا، مگر ماجہِ ہٕنٛز گژھِ ہا نافرمٲنی۔ یِہوٚے چھُ سون اَتہِ موضوع۔ دوٚپُس، ماجہِ ہٕنٛز گژھِ نافرمٲنی۔ یِمو سوٗنٛچ پننہِ جایہِ، دوٚپُس، کیٛاہ نافرمٲنی گژھِ ژےٚ ماجہِ ہٕنٛز؟ ییٚمہِ ساتہٕ مےٚ پننہِ ماجہِ رۄخصت چھُ کوٚرمُت، تَمہِ ساتہٕ چھُ مےٚ ووٚنمُت، ماجہِ ہمیشہِ ٲسۍ پوٚز۔ لیکن اَتٮ۪ن چھُ بیٛاکھ نُقطہٕ نیران وۄنۍ۔ ییٚلہِ أسۍ پننٮ۪ن اولادن رۄخصت چھِ کران تعلیٖم خٲطرٕ، أسۍ خۄدایَس حوالہٕ کران، نیر سا کوٚرمَکھ خۄدایَس حوالہٕ۔ مگر نصیحت چھِنہٕ پننِس اولادس کران اَمہِ ساتہٕ۔ أسۍ اپناو، اگر أسۍ دعوا گیٖر چھِ، أسۍ دستگیٖری، أسۍ چھِ باقٕے، أسۍ چھِ باقٕے، لیکن یہِ چھُ اَسہِ وٕچھُن تعلیٖم کیٛاہ ٲس یِمن ہٕنٛز، یِمن ہُنٛد طریٖقہٕ کیٛاہ اوس، یِم کِتھ کٲٹھۍ ٲسۍ پکان، یِم کِتھ کٲٹھۍ ٲسۍ بیٚہان۔ اَسہِ چھُ أہٕنٛدسٕے طریٖقس نقشہِ قدمس پٮ۪ٹھ پکُن۔ أمِس دوٚپ پننہِ ماجہِ، اَپُز ؤنۍ زِ نہٕ زانٛہہ۔ أمۍ ووٚن نہٕ اَپُز۔ اگر اَسہِ آسہِ چنٛدس منٛز رۄپیَس 2000 یا 1000، أسۍ کرو اَمہِ خٲطرٕ 100 قسم۔ پنُن رۄپیہِ 1000 حلال کرنہٕ خٲطرٕ کۭتیاہ قسم کرو أسۍ؟ ہاں؟ مگر پیٖر، سون پیٖر کیٛاہ چھُ؟ لۄکُٹ چھُ۔ لیکن دوٚپنَس، ماجہِ چھےٚ ؤصیت کٔرمٕژ، ہمیشہِ ؤنۍ زِ پوٚز۔ دوٚپُن، یہِ چھُ لۄکُٹ بچہِ، معموٗلی چھُ بچہِ، أمۍ ہیٚکہِ نہٕ ماجہِ ہٕنٛز نافرمٲنی کٔرِتھ۔ دوٚپُن، أسۍ چھِ تٔمۍ سٕنٛدۍ بنٛدٕ، تٔمِس رب الکائنات۔ اَسہِ کۭژاہ نافرمٲنی چھِ کٔرمٕژ، اَسہِ کۭتیٛاہ کٲفرٕ مِٹٲے، اَسہِ کوٗتاہ مال نیوٗ لوٗٹِتھ لُکن۔ فرماو، أمۍ دوٚپ، یِمن ہُنٛد سردار اوس یِمن ڈاکوٗ، دوٚپنَس، یہِ مال کٔرِو یِمن سارنٕے قٲفلہٕ والٮ۪ن واپس، بس أسۍ پکو أمِسٕے أمِس بچس پتہٕ۔ یۄس کرامت غوث پاک سٕنٛز لۄکٹہِ پٮ۪ٹھے، اَوَے پیوٚو أمِس ناو مادرزاد ولی۔ فرمان دوٚپُس، وۄنۍ کٔرۍتو سانہِ خٲطرٕ دُعا۔ دُعا آو کرنہٕ، یُتھُے دُعا آو کرنہٕ، یِم پٔکۍ پتہٕ پتہٕ شیخ عبدالقادر جیلانی علیہ رحمہ رضوانس۔ اَوَے فرموو حضور علیہ الصلوۃ والسلام، الذین اذا رؤوا ذکر اللہ، یعنی جن کو دیکھ کر خدا یاد آ جائے، یِمن وٕچھِتھ چھُ خدا یاد پٮ۪وان۔ أتھۍ کٔر علامہ اقبال علیہ رحمہ تشریح، دوٚپُن، کوئی اندازہ کر سکتا ہے ان کے زور بازو کا، کوئی اندازہ کر سکتا ہے ان کے زور بازو کا، نگاہ مرد مومن سے بدل جاتی ہے تقدیریں۔ دپان، کُس کرِ أہٕنٛدِس طاقتس انداز؟ ییٚمہِ ساتہٕ رۄب سُنٛد محبوب چھُ آسان، ٹٲٹھ چھُ آسان، کُس کرِ أہٕنٛدِس طاقتس انداز؟ یِمن کوٗتاہ کمال چھُ رۄبن عطا کوٚرمُت، یِمن کوٗتاہ طاقت چھُ رب الکائناتن دیُتمُت۔ دپان، نگاہ مرد مومن سے بدل جاتی ہے تقدیریں۔ ییٚلہِ کٲنٛسہِ نیک سٕنٛز نظر چھِ پٮ۪وان، تٔمِس اِنسان سٕنٛز زندگی چھِ بدلان، تٔمِس چھِ چینج یِوان، تٔمۍ سُنٛد تقدیٖر چھُ بدلان، تٔمِس زندگی اندر چھِ چینج یِوان۔ ییٚلہِ غوث پاکن یِمن دوٚپ کہِ میون ماجہِ ؤنۍ زِ ہمیشہِ پوٚز، أمۍ ترٛوو یِمن نظرٕے یوت پیٖرانہِ پیٖرن، لیکن یِمن ہٕنٛز زندگی بدلے۔ یِمن گوٚو دِلس خیال، اَسہِ کۭژاہ نافرمٲنی کٔر رب الکائنات سٕنٛز۔ یِمن ہٕنٛز زندگی بدلے، یِہنٛدِ زندگی اندر آو چینج، یِمو کوٚر توبہٕ، یِم آے امہِ گۄناہ نِش واپس۔ لیکن پتہٕ پٔکۍ شیخ عبدالقادر جیلانی علیہ رحمہ رضوانس، أتھۍ ووٚن، نگاہ مرد مومن سے بدل جاتی ہے تقدیریں۔ ییٚلہِ کٲنٛسہِ ہٕنٛز نیک سٕنٛز نظر چھِ پٮ۪وان، ییٚلہِ کٲنٛسہِ ہٕنٛز اصلِس نفرٕ سٕنٛز نظر چھِ پٮ۪وان، تٔمۍ سٕنٛز تقدیٖر چھِ بدلان، تٔمۍ سٕنٛز زندگی اندر چھِ چینج یِوان۔ الغرض بہٕ اوسُس بیان فرمان، ییٚلہِ شیخ عبدالقادر جیلانی علیہ رحمہ رضوان درٛاے وۄنۍ بغداد پٮ۪ٹھ روان، فرمان علم دین درٛاے گرِ حٲصِل کرنہِ۔ فرمان یُتھُے تشریف نیوٗ بغداد، اور وٲتۍ، فرماوان اتہِ ہیوٚچھ یِمو تعلیٖم، تفسیٖر، حدیث تہٕ فقہ، بیٚیہِ دیٖگر علوم کٔرۍ یِمو حٲصِل شیخ عبدالقادر جیلانی علیہ رحمہ رضوانو۔ اگر أسۍ تُہُنٛد اُستاد وٕچھو، اُستاد کٕم ٲسۍ؟ محدث محمد بن الحسن، امام ابو عفافی عقیل اور ابو زکریا تبریزی علیہ رحمہ رضوان چھِ یِمن ہٕنٛدۍ اُستاد۔ یُتُے یوت نہٕ کینٛہہ، تصوف علم تہِ کوٚر یِمو حٲصِل، طریٖقت، شیخ التعلیٖم اوس کوٚرمُت بیٚیِس اُستادس نِش حٲصِل، شیخ ابو الخیر حماد بن مسلم علیہ رحمہ، یِم ٲسۍ أمِس اُستاد شیخ عبدالقادر جیلانی علیہ رحمہ رضوانس۔ اور بیٛاکھ عارف قاضی ابو سعید، یہِ تہِ اوس یِمن اُستاد۔ اور شیخ ابو یعقوب ہمدانی علیہ رحمہ، یِم تہِ ٲسۍ یِمن اُستاد شیخ عبدالقادر جیلانی علیہ رحمہ رضوانس۔ فرمان یہِ علم کوٚرُکھ حٲصِل، تمام علوم کٔرِکھ حٲصِل۔ مستند درس کوٚرُکھ حٲصِل۔ اور اَمہِ پتہٕ ٲسۍ اَکہِ مرتبہٕ شیخ عبدالقادر جیلانی علیہ رحمہ بِہِتھ آرام فرمٲوِتھ، ظہر وقت اوس، فرمان تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ حالت بیدٲری منٛز کٔر زیارت شیخ عبدالقادر جیلانی علیہ رحمہ رضوانو نبی پاک صلی اللہ علیہ وسلم سٕنٛز، یعنی کہ حالت بیدٲری روح مع الجسد سان، روح تہٕ جسم سان آو حضور علیہ الصلوۃ والسلام شیخ عبدالقادر جیلانی علیہ رحمہ رضوانس نِش۔ فرمونس، اے بیٹے، دوٚپُس، وعظ کیٛاہ چھُو نہٕ کران، وعظ و نصیحت کیٛاہ چھُو نہٕ کران؟ تۄہہِ علم کوٚروٕ، وۄنۍ کیٛاہ چھُو نہٕ تبلیغ کران؟ فرمان شیخ عبدالقادر جیلانی علیہ رحمہ رضوانو دیُت واپس جواب، یا ابتاہ انا رجل اعجم کیف اتکلم علی فصحاء بغداد۔ أمۍ دیُت واپس جواب، شیخ عبدالقادر جیلانی علیہ رحمہ رضوانو دیُت واپس جواب۔ دوٚپُس، اے میانہِ جدِ امجد، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، بہٕ ہسا چھُس اکھ عجمی مرد، اکھ عجمی شخص چھُس بہٕ، لیکن یِمن بغداد کٮ۪ن لُکن سۭتۍ کِتھ کٲٹھۍ کرٕ بہٕ خطاب؟ یِم چھِ فصیح بلاغ زانان عربی، بہٕ کِتھ کٲٹھۍ کرٕ یِمن سۭتۍ خطاب؟ فرمان نبی لولاک علیہ السلام فرمو شیخ عبدالقادر جیلانی علیہ رحمہ رضوان، اے عبدالقادر، اپنا منہ کھول دو، کھُلاو پنُن کیٛاہ؟ دہان مبارک۔ فرمان یُتھُے شیخ عبدالقادر جیلانی علیہ رحمہ رضوان دہان مبارک کھُلوو، نبی لولاک علیہ الصلوۃ والسلام ترٛوو شیخ عبدالقادر جیلانی علیہ رحمہ رضوان سٕنٛدِ دہان مبارکس منٛز ستہِ مرتبہٕ لعابِ دہن۔ دوٚپُس، بیٹے، اب خطاب فرمانا، بیٹے، وۄنۍ کٔرۍ زِ وعظ، وۄنۍ پٔرۍ زِ وعظ و نصیحت۔ فرمان یُتھُے درٛاو، اَمہِ پتہٕ آو علی کرم اللہ وجہہ الکریم۔ یُتھُے علی کرم اللہ وجہہ الکریم آو، فرمان أمۍ ترٛوو شیٚیہِ مرتبہٕ لعابِ دہن۔ کٔژِ لٹہِ؟ شیٚیہِ لٹہِ۔ لیکن فرمون غوث پاکن کوٚر واپس، اے علی، تۄہہِ کیٛازِ ترٛووُ شیٚیہِ مرتبہٕ؟ دوٚپُس، مےٚ ترٛوو اَوٕ موٗجوٗب شیٚیہِ مرتبہٕ، کیٛازِ کہِ نبی سٕنٛدِ ادبہٕ وجہ سۭتۍ۔ اَوَے ترٛوو مےٚ لعابِ دہن کٔژِ لٹہِ۔ لیکن عبدالقادر، وۄنۍ کٔرۍزیو وعظ، وۄنۍ پٔرِو وعظ۔ فرمان چھُ تفسیر روح المعانی درس اندر مفتی بغداد علامہ محمد آلوسی علیہ رحمہ سٕنٛز کتاب چھِ لیٚچھمٕژ تفسیر روح المعانی، جلد نمبر 12، صفحہ نمبر 35 پٮ۪ٹھ چھُ فرماوان کہِ شیخ سید عبدالقادر جیلانی علیہ رحمہ رضوان لوگ وعظ و تبلیغ کرُن، وعظ و نصیحت۔ فرمان ییٚلہِ لُکن وعظ و نصیحت ٲسۍ کران، انقلاب آو یِمن لُکن ہٕنٛدِ زندگی اندر۔ تقریر سۭتۍ وعظ و نصیحت اثر اوس شیخ عبدالقادر جیلانی علیہ رحمہ رضوان سٕنٛدِ آوازس، تبلیغس۔ فرمان لُکن ہٕنٛدۍ دِل گٔے منور تہٕ روشن شیخ عبدالقادر جیلانی علیہ رحمہ رضوان سۭتۍ۔ کَمہِ سۭتۍ؟ وعظ و نصیحت سۭتۍ۔ اور یُتُے یوت نہٕ کینٛہہ، بلکہِ عیسایو یہوٗدیو اوٚن ایمان شیخ عبدالقادر جیلانی علیہ رحمہ رضوان سُنٛد خطاب بوٗزِتھ۔ یُتُے یوت نہٕ کینٛہہ، بلکہِ یِم لُکھ گۄنہن منٛز ملوث ٲسۍ، یوٗتاہ اوس اثر شیخ عبدالقادر جیلانی علیہ رحمہ رضوان سٕنٛدِ وعظس اندر۔ فرمان کہِ یِم لُکھ ٲسۍ، یِم گۄناہ گار ٲسۍ، یِم زن گۄناہ ٲسۍ کران، ڈاکہٕ لوٗٹی ٲسۍ کران، فرمان یِمو تہِ کوٚر توبہٕ، یِم تہِ پٔکۍ شیخ عبدالقادر جیلانی علیہ رحمہ رضوانس پتہٕ پتہٕ، یِم تہِ بنے متقی تہٕ پرہیز گزار۔ فرماوان مفتی بغداد علامہ محمد آلوسی علیہ رحمہ، فرمان غوث پاکن کٔر حالت بیدٲری منٛز نبی لولاک علیہ الصلوۃ والسلام سٕنٛز زیارت۔ اور یہِ چھِ درج کرنہٕ یِوان، لیکن حدیث مبارک چھُ ثٲبت دِوان کٔرِتھ کہِ کائناتٕکۍ تاجدار جناب محمد عربی صلی اللہ علیہ وسلمو فرمو، ییٚمۍ میٲنۍ زیارت خٲبۍ کٔر، عنقریب کرِ سُہ میٲنۍ زیارت حالت بیدٲری منٛز۔ ییٚمۍ حسبہٕ خٲبۍ منٛز وُچھ، عنقریب وُچھ سُہ مےٚ حالت بیدٲری، یعنی کہِ روح جسم سان وُچھ سُہ مےٚ۔ فرماوان کہِ یہِ چھُ حدیث پاک بخاری شریفُک، جلد نمبر 2، صفحہ نمبر 1035 پیجس پٮ۪ٹھ چھُ یہِ۔ فرماوان یُتُے یوت نہٕ کینٛہہ، رب الکائناتن فرموو، رب الکائناتن ابلیس لعینس دوٚپنس، اے ابلیس، نیر، اگر ژٕ لُکن ونکھ بہٕ چھُسے خدا، اگر ژٕ لُکن ونکھ بہٕ چھُسے خدا، لیکن یہِ اتھ چھُ اجازت، نیر ونُکھ بہٕ چھُسے خدا، لیکن ژٕ ہیٚککھ شکل صورت تہِ بنٲوِتھ کٲنٛسہِ، لیکن یتھ چھُے نہٕ اجازت کہِ ژٕ کیٛاہ ونکھ کٲنٛسہِ بہٕ چھُسے محمد۔ یعنی کہِ محمد عربی صلی اللہ علیہ وسلم سٕنٛز شکل ہیٚککھ نہٕ ژٕ اختیار کٔرِتھ، تٔمِس شکل ہیٚککھ نہٕ ژٕ بنٲوِتھ، نہ اتھ چھُے نہٕ اجازت۔ ہۄتھ چھُ اجازت، خدا وننس چھُ اجازت، لیکن محمد وننس چھُے نہٕ اجازت۔ حضور علیہ الصلوۃ والسلام تہِ فرموو، ابلیس ہیٚکہِ نہٕ میٲنۍ شکل بنٲوِتھ۔ فرماوان اکابر امت منٛز فرماوان، یِمو ہسا واریاہ اکابر امتو منٛز کوٚر علماء کرام، یِمو زن حضور علیہ الصلوۃ والسلام سُنٛد حالت بیدٲری منٛز کٔر زیارت۔ اور یُتُے یوت نہٕ کینٛہہ، فرماوان امام المحدثین حافظ جلال الدین سیوطی علیہ رحمہ فرماوان کہِ واریاہ اولیاء کرام آے، واریاہ اولیاء کرامو کوٚر نبی لولاک علیہ الصلوۃ والسلام سٕنٛز اکھ خوٲبہِ منٛز تہِ زیارت، بیٚیہِ کٔرٕکھ حالتِ بیدٲری منٛز تہِ زیارت۔ بہٕ چھُس اکھ واضح وضاحت کران، یُس زن شیخ عبدالقادر جیلانی علیہ رحمہ فرموو کہِ مےٚ ہسا کٔر حالتِ بیدٲری منٛز زیارت۔ أتھۍ چھُس بہٕ سند دِوان کہِ یُتُے یوت نہٕ کہِ عارف امام عبدالوہاب شعرانی علیہ رحمہ نقل روایت فرمان، اور امام سیوطی علیہ رحمہ چھُ فرمان، مےٚ ہسا وُچھ نبی لولاک علیہ الصلوۃ والسلام 75 مرتبہ حالتِ بیدٲری منٛز کٔر زیارت حضور علیہ الصلوۃ والسلام۔ یُتُے یوت نہٕ کینٛہہ، دیوبندُک بوٚڑ بار علماء استاد مولوی محمد انور شاہ کشمیری علیہ رحمہ فرمان، شیخ الحدیث مدرسہ دیوبند کتاب فرمان لیکھان کہ نبی لولاک علیہ الصلوۃ والسلام سُنٛد حالتِ بیدٲری منٛز وُچھُن چھُ مُمکِن۔ یُتُے یوت نہٕ کینٛہہ، رب الکائنات ییٚمِس یہِ نعمت عطا کرِ، ییٚمِس رب الکائنات یہِ نعمت عطا کرِ، سُہ ہیٚکہِ حضور علیہ الصلوۃ والسلام حالتِ بیدٲری منٛز وُچھِتھ۔ اور یُتُے یوت نہٕ کینٛہہ، بلکہِ یہِ وُچھُن چھُ مستحق، بیٚیہِ چھُ یہِ ثٲبت۔ اور یُتُے یوت نہٕ کینٛہہ، فرماوان کہِ یُس ہسا انکار کرِ، یُس انکار کرِ، سُہ گوٚو جہالت۔ اور یُتُے یوت نہٕ کینٛہہ، بیٛاکھ، یہِ چھُ فیض الباری، شرح بخاریَس اندر، جلد نمبر 1، صفحہ نمبر 204 پٮ۪ٹھ۔ بیٛاکھ دیوبند عٲلم فرماوان، عبدالعزیز رحمان دیوبندی علیہ رحمہ لیکھان، اشرف علی تھانوی چھُ فرماوان کہِ مےٚ ہسا وُچھ حرمِ شریفس منٛز بعض انبیاء کرام علیہ الصلوۃ والسلام حالتِ بیدٲری منٛز۔ کم؟ بعض انبیاء کرام، یعنی کہ بعض باقی نبی علیہ الصلوۃ والسلام وُچھ مےٚ کتھ حالتِ بیدٲری، روح جسد سان۔ گویا کہ یۄس روایت چھِ شیخ عبدالقادر جیلانی علیہ رحمہ رضوان سٕنٛز اصل روایت، کہِ مےٚ ہسا وُچھ نبی لولاک علیہ السلام حالتِ بیدٲری منٛز۔ پکرٲیِن کیٛاہ، کٔژِ لٹہِ؟ ستہِ لٹہِ لابہِ دِنۍ علی کرم اللہ وجہہ شیٚیہِ لٹہِ۔ گویا کہ یہِ اوس غوث پاک علیہ رحمہ سُنٛد رضوان سُنٛد یُس کینٛہہ سیرت۔ اور اگر أسۍ کرامت وٕچھو شیخ عبدالقادر جیلانی علیہ رحمہ رضوان سٕنٛز، کہِ رب الکائنات کوٗتاہ فضل عنایت کوٚر شیخ عبدالقادر جیلانی علیہ رحمہ رضوانس عطا۔ رئیس المحدثین امام مولا علی قاری علیہ رحمہ فرماوان کہ بغدادس منٛز اوس اکھ مشہوٗر تاجر، ییٚمِس زن ناو اوس ابو غالب۔ فرمان یِہوٚے گوٚو غوث پاک سٕنٛدِ دربارس منٛز، دوٚپنس، میانہِ پیٖر، از کٔرۍتو میٲنۍ دعوت قبوٗل۔ یُتھُے گوٚو فرماوان کہ دوٚپنس، از أنۍتو میون گرٕ تشریف، از کٔرۍتو میون گرٕ منور۔ شیخ عبدالقادر جیلانی علیہ رحمہ رضوانس ووٚنُن، فرمان یُتھُے پیٖرن کوٚر دعوت قبوٗل، ییٚلہِ پیٖر درٛاو شیخ عبدالقادر جیلانی علیہ رحمہ رضوان ابو غالب سُنٛد گرٕ ووت، فرمان اتہِ ٲسۍ واریاہ مشایخ علماء بِہِتھ، فرمان دسترخوان آو بِچھاونہٕ۔ یُتھُے دسترخوان آو بِچھاونہٕ، نعمژٕ آیہِ تقسیٖم کرنہٕ، آو وننہٕ، ابو غالبن ووٚن، اے پیٖر، وۄنۍ کٔرِو تناوُل۔ لیکن أتھۍ اثناہس منٛز آو اکھ مٹکہٕ اننہٕ۔ اتھ مٹکس منٛز اوس اکھ بچہٕ، یُس زن لنگڑا اوس، یُس زن فالج دار بچہٕ اوس۔ فرمان یہِ شیخ عبدالقادر جیلانی علیہ رحمہ رضوانو وُچھ، أمۍ ووٚن پننٮ۪ن خلفاہن، دوٚپُن، میانیو ساتھیو، میانیو مُریٖدو، یہِ مٹکہٕ أنِو مےٚ برونٛٹھ کنہِ۔ یُتھُے برونٛٹھ کنہِ آو تھاونہٕ، شیخ عبدالقادر جیلانی علیہ رحمہ رضوانس فرماوان، شیخ عبدالقادر جیلانی علیہ رحمہ رضوانو فرماوان، اے بیٹے، اٹھ جا، وۄتھ تھوٚد، نیر پکھ۔ فرمان یُتھُے شیخ عبدالقادر جیلانی علیہ رحمہ رضوانو یہِ کلام یوت کوٚر، فرمان یہِ بچہٕ لوٚگ دَونہِ، یہِ لوٚگ پکنہِ۔ فرمان کہِ صاحبِ کتاب، فرمان امہِ پتہٕ یہِ اوس باسان أمِس بچس اوس نہٕ زن کانٛہہ مرضٕے، زن اوس نہٕ أمِس کانٛہہ بٮ۪مٲری، یُتھ اوس یہِ تندرست باسان۔ یہِ ٲس شیخ عبدالقادر جیلانی علیہ رحمہ رضوان سٕنٛز کرامت۔ تہٕ رب الکائناتن پننِس محبوبس عطا اوس کوٚرمُت، یُتُے یوت نہٕ کینٛہہ، بلکہِ فرماوان شیخ عبدالقادر جیلانی علیہ رحمہ رضوان، ولو القیت سری فوق میت لقام بقدرت المولا تعالی۔ فرمان، اگر بہٕ کیٛاہ، اگر بہٕ پنُن طاقت یا قدرت، پنُن طاقت مزارن پٮ۪ٹھ ترٛاوہاو، فرمان، تِم گژھن جیٖوِ پٮ۪ٹھ اُٹھان۔ انا الجیلی محی الدین اسمی و اعلامی علی رأس الجبال۔ فرمان، بہٕ ہسا چھُس جیلانی، میون ناو چھُ محی الدین، اور یُتُے یوت نہٕ کینٛہہ، بلکہِ میون جنڈٕ چھُ تمام پہاڑن پٮ۪ٹھ اعلیٰ۔ یُتُے یوت نہٕ کینٛہہ، و عبد القادر المشہور اسمی و جد صاحب العین الکمالی۔ دپان، میون ناو چھُ عبدالقادر مشہوٗر چھُ میون ناو عبدالقادر، اور میون جد امجد چھُ صاحب کمال، یعنی کہ جد امجد اوس محمد رسول اللہ صلی اللہ علیہ، کیازِ کہ أمۍ سُنٛد نسل اوس روزان حسنی تہِ حسینی تہِ حضور علیہ الصلوۃ والسلامس تام۔ بیٚیہِ اوس شیخ عبدالقادر جیلانی علیہ رحمہ رضوان سُنٛد کینٛہہ کرامت۔ اور فرمان شیخ حضرت حسین المتوفی فرماوان کہ شیخ عبدالقادر جیلانی علیہ رحمہ رضوان سٕنٛدِس بارگاہس منٛز کٔر مےٚ 12 ؤرین خدمت شیخ عبدالقادر جیلانیس۔ 21 ؤرین تہٕ 30 ؤرین کٔر مےٚ خدمت شیخ عبدالقادر جیلانیَس۔ پتہٕ پتہٕ پوٚکُس 30 ؤرین، لیکن واریاہ کرامتہٕ وٕچھ مےٚ شیخ عبدالقادر جیلانی علیہ رحمہ یِمو ہاے۔ لیکن اکھ کرامت چھِ یہِ تہِ، فرمان یِم زن مریض ٲسۍ آسان، بٮ۪مار ٲسۍ آسان، یِمن زن طبیب لا علاج ٲسۍ کران، واپس ٲسِکھ کڑان، لیکن پتہٕ ٲسۍ یِوان دوان دوان شیخ عبدالقادر جیلانی علیہ رحمہ رضوان سٕنٛدِس دربارس منٛز۔ فرمان یُتھُے شیخ عبدالقادر جیلانی علیہ رحمہ رضوان یِمن خٲطرٕ دُعا ٲسۍ کران، فرماوان کہِ یِہوٚے شیخ حضرت حسینی فرماوان کہِ یِم ٲسۍ صحت مند گژھان اور فرماوان کہِ شیخ عبدالقادر جیلانی علیہ رحمہ رضوان ٲسۍ یِمن دستِ مبارک پٮ۪ٹھ تھاوان، یِم ٲسۍ صحت یاب گژھان۔ یُتُے یوت نہٕ کینٛہہ، بلکہِ یہِ چھُ بہجت الاسرارس اندر درج۔ فرمان شیخ ابو سعید قلبی فرماوان کہِ سیدنا شیخ عبدالقادر جیلانی علیہ رحمہ رضوان ٲسۍ، اگر یِمن نِش کانٛہہ بٮ۪مار اوس، تِم بٮ۪مار یِمن زن واریاہ کال اوس آسان گوٚمُت بٮ۪مار، لیکن ٹھیٖک ٲسۍ نہٕ گژھان کینٛہہ، لیکن شیخ عبدالقادر جیلانی علیہ رحمہ رضوان ٲسۍ دُعا کران، یِم ٲسۍ صحت مند گژھان۔ یُتُے یوت نہٕ کینٛہہ، بلکہِ فرماوان کہِ یِہوٚے حضرت شیخ ابو سعید قلبی فرماوان، اور اگر میون پیٖر اوس، میون دستگیٖر اوس شیخ عبدالقادر جیلانی علیہ رحمہ اوس زِندن تہِ کہِ مُردن تہِ زِندٕ کران۔ عیسیٰ علیہ السلام تہِ اوس مُردن زِندٕ کران، اوس نا حظ؟ لیکن وَنان اوس قم بإذن اللہ، اوس نا وَنان؟ سُہ اوس انبیاء کرام علیہ السلامن چھُ رب الکائناتن معجزٕ عطا کٔرمٕتۍ، یِتھ کٔنۍ موسیٰ علیہ السلامس اوس، یِتھ کٔنۍ حضور علیہ السلام معجزٕ ہٲے، یِتھ کٔنۍ باقی سابقین انبیاء کرام علیہ السلامو معجزٕ ہٲے، یِتھَے کٔنۍ اوس عیسیٰ علیہ الصلوۃ والسلامس تہِ معجزٕ، تِم ٲسۍ مُردن زِندٕ کران۔ عیسیٰ علیہ السلام تہِ اوس مُردن زِندٕ کران، وَنان ٲسِکھ قم بإذن اللہ۔ لیکن چون تہٕ میون پیٖر شیخ عبدالقادر جیلانی علیہ رحمہ رضوان تہِ اوس مُردن زِندٕ کران، لیکن یہِ ٲس اولیاء کرامن ہٕنٛز کرامت۔ اولیاء کرام چھِ ہاوان کرامت اور انبیاء کرام علیہ الصلوۃ والسلام چھِ ہاوان معجزٕ۔ یہِ گوٚو یِمن ہُنٛد معجزٕ، لیکن اولیاء کرامن ہٕنٛز گٔے کرامت۔ کرامت گٔے یہِ، ییٚلہِ شیخ عبدالقادر جیلانی علیہ رحمہ اوس یُتُے یوت وَنان قم بإذن اللہ، فرماوان کہِ صاحبِ کتاب قبرِ منٛز ٲسۍ مُردٕ تھوٚد ؤتھِتھ گژھان۔ یُتُے یوت نہٕ کینٛہہ، فرماوان اَکہِ مرتبہ شیخ عبدالقادر جیلانی علیہ رحمہ تشریف نیوٗکھ سیر و تفریح کرنہِ۔ اَتہِ وٲتۍ دٔریاوَس نزدیٖک۔ یُتھُے دٔریاوَس نزدیٖک وٲتۍ، اَتہِ وٕچھُکھ اَکھ بُڈٕ موجا وَدان۔ دوٚپُن پنٛنٮ۪ن ساتھیَن، میٛانیو ساتھیو، یہِ کیٛاہ آسہِ وَدان؟ دوٚپُن، سانہِ پیٖر، سانہِ دستگیٖر، یہِ حظ چھِ 90 ؤرِش بُڈٕ۔ کۄس؟ 90 ؤرِش خاتوٗن۔ لیکن أمِس حظ اوس کُنے أچھ گاش، اَکَے اولاد اوسُس۔ لیکن یُتھُے تٔمِس نِکاح کوٚرُن، لیکن یِم حظ گٔے ناوِ منٛز، ییٚلہِ بارات ہٮ۪تھ گٔے یورٕ، اورٕ أنِکھ وۄنۍ مہرِنۍ واپس، لیکن سمنٛز دٔریاوَس حظ گٔے یہِ بارات ڈوٗبِتھ۔ لیکن اورٕ نہ حظ اوس سازو سامان کٕہٕنۍ تہِ نہ حظ پوٚک اورٕ واپس۔ یہِ حظ چھُ غم زدہ، أمۍ سُنٛد غم نہ حظ چھُنہٕ دوٗر گژھان۔ أمۍ سُنٛد غم چھُنہٕ ژَلان، یہِ چھُ اَوَے وَدان، یہِ چھُ ہر دۄہ یِوان ییٚتہِ دٔریاوَس نِش۔ یہِ چھُ آسان یہِ غم، پَنُن غم ژَلان، وَدان چھُ آسان۔ شیخ عبدالقادر جیلانی علیہ رحمہ رضوانس گوٚو احساس۔ فرماوان کہِ کھٔسِو حظ برونٛٹھ، کھٔسِو برونٛٹھ، صف کٔرِو درست، کھٔسِو برونٛٹھ پَہَم۔ شیخ عبدالقادر جیلانی علیہ رحمہ رضوانس یہِ بوٗز، فرماوان یِم گٔے اَتھ أمِس خاتوٗن نزدیٖک۔ فرماوان یہِ کوٚر دُعا پروردگار عالمیٖنہ۔ شیخ عبدالقادر جیلانی علیہ دُعا کوٚر پروردگار عالم، فرمٲوِن أمۍ واپس۔ لیکن اَتھ باراتس گٔمٕتۍ 12 ؤری۔ کیٛاہ گٔمٕتۍ؟ ڈوٗبِتھ گٔمٕتۍ 12 ؤری اَتھ منٛز۔ دوٚپُکھ، پیٖر صاحبن ووٚنُس، پیٖر سانہِ، یہِ کِتھ کٲٹھۍ کھسہِ وۄنۍ اورٕ واپس؟ فرمان أمۍ کوٚر التجا، دُعا کوٚر رب الکائناتس کُن۔ پروردگار عالمیٖن کھالتن واپس۔ التجا کوٚر شیخ عبدالقادر جیلانی علیہ رحمہ رضوانو، یُتھُے التجا کوٚر، دُعٲے یوت کوٚر، فرماوان یہِ بارات کٔر با ساز و سامان ہیوٚر اور برابر وٲتۍ پنٕنۍ گرٕ۔ یۄس شیخ عبدالقادر جیلانی علیہ رحمہ رضوان سٕنٛز کرامت، یُس رب الکائنات عطا اوس کوٚر اولیاء کرامن۔ رب الکائنات فرموو قرآن سۭتۍ تِمو ثٲبت کٔرِتھ یِمن کُس مقام چھُ میلان۔ فرموو رب الکائنات، والذین یبیتون لربہم سجدا وقیاما۔ یِم چھِ تِم میٲنۍ بنٛدٕ، یِم زن چھِ کیٛاہ؟ پنٕنۍ رٲژ سجدن تہٕ قیامن اندر گُزاران۔ أسۍ چھِ عام بنٛدٕ، اگر أسۍ وٕچھو، 10 بجے آسو أسۍ لیمپ ترٲومٕژ پٮ۪ٹھ، لیکن یِم رب سٕنٛدۍ ٹٲٹھۍ چھِ آسان، یِم رب سٕنٛدۍ مُتقی تہٕ پرہیز گُزار چھِ آسان، تِم چھِ پننہِ راتہٕ گُزاران سجدن تہٕ قیامن اندر۔ یُتُے یوت نہٕ کینٛہہ، بلکہِ رب الکائنات فرمان، عبدی یتقرب الی بالنوافل حتی احببتہ۔ دَپان، یِم میٲنۍ بنٛدٕ چھِ آسان، تِم چھِ مےٚ ذٔریعہٕ، نوافل کہِ ذٔریعہٕ قریب گژھان، حتی احببتہ، بہٕ چھُس تِمن سۭتۍ محبت کران، بہٕ چھُس تِمن سۭتۍ محبت کران۔ میں ان کے کان بن جاتا ہوں جن سے وہ سنتے ہیں، میں ان کے آنکھیں بن جاتا ہوں جن سے وہ دیکھتے ہیں، میں ان کے پاؤں بن جاتا ہوں جن سے یہ چلتے ہیں، میں ان کے ہاتھ بن جاتا ہوں جن سے یہ پکڑتے ہیں۔ وَإِنْ سَأَلَنِي لَأُعْطِيَنَّهُ، اگر یہ مجھ سے کچھ مانگتے ہیں، اگر مےٚ یِم کینٛہہ چھِ منٛگان، میں ان کو ضرور ضرور عطا کرتا ہوں۔ لیکن ربا دَپان پروردگار عالمیٖنا، یِمو رٔٹ وۄنۍ جاے، یِم ژٲے کفن اندر، یِم ژٲے قبرن اندر، یِم چھِ اتہِ زِندَے، یِم چھِ ییٚتی یِتھَے کٲٹھۍ۔ لیکن پروردگار عالمیٖنا، وۄنۍ کیٛاہ چھُ یِمن ضروٗرت؟ لیکن وہاں سے جواب ملتا ہے، ابے نادان، ان کو ضرورت نہیں ہوتا، بلکہ ان کے مریدوں اور ان کے چاہنے والوں کو ضرورت ہوتا ہے۔ اگر واقعہ زکریا علیہ السلام بوزو، وقت چھُ کم۔ دَپان چھُو کیٛاہ چھُ کران، گژھان آستانس پٮ۪ٹھ کیٛاہ کرنہِ گژھان، تَتہِ کیٛاہ دیٖوٕ؟ بہٕ چھُسے دَپان میٛانہِ جوان تہٕ میٛانہِ بُزرگہٕ، اگر قرآن کھولکھ، اَتہِ چھِ میلان بے اولادن تہِ اولاد۔ ییٚلہِ رۄبا دَپہِ پروردگار عالمیٖنا، یِہوٚے ولی اوٚنمُت چون وسیٖلہٕ، اَسہِ کر تہٕ بے اولادن نیک اولاد، تَتہِ چھِ اولاد تہِ میلان۔ دَپکھ کِتھ کٲٹھۍ؟ ییٚلہِ زکریا علیہ الصلوۃ والسلام درٛاو، زکریا علیہ السلام مسجد اقصیٰ ہس منٛز امامت نماز پرناوان، لیکن أمۍ سٕنٛز کۄس ٲس؟ یہِ واتہِ ہا أمِس ماس حضرت مریم علیہ الصلوۃ والسلامس۔ لیکن یِہوٚے مریم ٲس مسجد اقصیٰ ہس کران خدمت، یہِ اوس چون مسجد اقصیٰ ہس۔ ییٚلہِ آو أتھۍ مسجد اقصیٰ ہس منٛز کمرٕ اکھ بناونہٕ، یُتھُے کمرٕ آو بناونہٕ، دوٚپُس، ہے مریم، ژٕ ٲسۍ زٮ۪ن خدمت کران، بیٚیہِ ٲسۍ زٮ۪ن ڈُوان مسجد اقصیٰ ہس۔ لیکن فرماوان صاحبِ کتاب، قرآن کھوٗلزیو، حضرت زکریا علیہ السلام واقعہ پٔرۍزیو۔ اور أمِس آو وننہٕ، مریم، أتی بیٚہہ۔ لیکن زکریا علیہ السلام أمِس کینٛہہ نیامژٕ نِوان۔ یُتھُے نیامژٕ نِوان چھُ، اَکہِ مرتبہٕ گوٚو زکریا علیہ الصلوۃ والسلام، اَتہِ وٕچھ أمۍ بے وقتی موسمٕچ پھل۔ دوٚپُن، پروردگار عالمیٖنا، یہِ کیٛاہ؟ دوٚپنَس، مریم، یہِ کیٛاہ؟ دوٚپنَس، ھذا من فضل ربی، یہِ چھُ مےٚ رۄب پننہِ فضلہٕ سۭتۍ عطا کران۔ لیکن بیٚیہِ مرتبہٕ گوٚو زکریا علیہ السلام، وقت گوٚو، بیٚیہِ مرتبہٕ گوٚو زکریا علیہ السلام، اَتہِ وٕچھِن بیٚیہِ پٔتمہِ ؤریُک بیٚیہِ اَتھ موسمَس پھل۔ دوٚپُن، رۄبا، یہِ کیٛاہ؟ تہٕ بارِ اللہ خۄدا، یہِ کیٛاہ؟ دوٚپنَس، پروردگار عالمیٖنا، أتی کوٚر زکریا علیہ السلامن دُعا أتھۍ جگہس پٮ۪ٹھ۔ لیکن زکریا علیہ السلام کرِ ہا دُعا مسجد اقصیٰ کِس محرابس منٛز تہِ، سۄ تہِ چھِ معتبر، سۄ تہِ چھِ عظیٖم واجِنۍ مسجد۔ لیکن اتھٮ۪ن تہِ کرِ ہا دُعا، زکریا، ژےٚ کیٛازِ کوٚر ہُتھٮ۪ن دُعا؟ ژےٚ کیٛازِ کوٚر أنٛدۍ دُعا؟ دوٚپُس، پروردگار عالمیٖنا، یتھ زٔمیٖنس چھُکھ دِوان، یتھ جگہس چھُکھ دِوان بے وقتٕکۍ موسمٕکۍ پھل، لیکن کرکھ نا بے اولادس تہِ نیک اولاد عطا۔ دپان رب الکائنات، وبشرناہ بیحییٰ، اسہِ کوٚر زکریا علیہ السلامس یحییٰ علیہ السلام عطا۔ لیکن زکریا، اسہِ تار تہٕ فکرِ، اتٮ۪ن کیٛازِ کوٚرُتھ دُعا؟ دوٚپُن، ہُتہِ چھِ جگہ خاص، یہِ تہِ چھِ جگہ خاص، مسجد اقصیٰ سٲرٕے خاص، مسجد اقصیٰ ہُک محراب تہِ خاص، یہِ سٲرٕے مسجد اقصیٰ خاص۔ لیکن زکریا، ییٚتٮ۪ن کیٛازِ کوٚرُتھ دُعا؟ دوٚپُن، ییٚتہِ چھِ خصوٗصیت، ییٚتٮ۪ن چھُ رۄب سٕنٛز بنٛدی بِہِتھ، ییٚتٮ۪ن چھُ رۄب سُنٛد بنٛدٕ بِہِتھ، اَوَے کوٚرُم دُعا۔ کیٛازِ کہِ ییٚلہِ زکریا علیہ السلامن دُعا کوٚر، أمِس میلیو، دوٚپُن، زکریا، یَتھ جگہس چھِ خصوٗصیت کینٛہہ، یَتھ جگہس چھِ، یہِ چھُ خاص۔ لیکن زکریا، مسجد اقصیٰ تہِ خاص۔ دوٚپُن، نہ، یَتھ چھِ زیادَے خصوٗصیت کیٛاہ تام۔ لیکن بہٕ چھُسے میٛانہِ جوانہٕ وَنان، ییٚلہِ أسۍ تہِ شیخ عبدالقادر جیلانی علیہ رحمہ رضوان سٕنٛز زیارتس پٮ۪ٹھ گژھان، ییٚلہِ محبوب عالم سٕنٛز زیارتس پٮ۪ٹھ گژھان، سۄ جگہ تہِ چھِ خاص۔ سۄ چھِ، تَتٮ۪ن چھِ رۄب سٕنٛدۍ ٹٲٹھۍ بِہِتھ۔ کٕم بِہِتھ؟ تَتٮ۪ن چھِ رۄب سٕنٛدۍ ٹٲٹھۍ بِہِتھ، تَتٮ۪ن چھِ رۄب سٕنٛدۍ محبوٗب بِہِتھ۔